آز چھِ اَسہِ تُہٕنٛدِ خٲطرٕ أمِس اَکھ خاص اَکھ ریسِپی اَکھ چِکَن چَپلی کَباب. چِکَن چَپلی کَباب بَناوو أسۍ گَرِ بِلکُل آسان طٔریٖقَس منٛز. یہِ بَناوو أسۍ گَرِکیو مَصالو سۭتۍ تہٕ یہِ بَناوُن چھِ بِلکُل آسان. یہِ ریسِپی آسہِ واریاہ ٹیسٹی تہٕ بِلکُل کَم ٹایمَس منٛز ہیٚکِو تُہۍ یہِ پنٛنہِ گَرِ آرام سان بَنٲوِتھ. اَکھ نٔو ریسِپی اَکھ تُہۍ ہیٚکِو گیسٹَن سٔرٕو کٔرِتھ یہِ یا تُہۍ ہیٚکِو کُنہِ تہِ فَنٛگشَن یا کُنہِ تہِ فیسٹِوَلَس پٮ۪ٹھ ہیٚکِو تُہۍ یہِ بَنٲیِتھ ریسِپی. اَمہِ خٲطرٕ اَسہِ نِمُت چِکَن 1 کِلوٗ نیُمُت اَسہِ نِمُت چِکَن میٖٹ, مَس چھِ نِمُت اَسہِ کۄکَر سُنٛد, اَتھ چھِ بَنومُت اَسہِ نیُک کوٚرمُت اَسہِ, یہِ بَنومُت اَسہِ کیٖمہٕ ٹایپ بَنومُت اَسہِ شراکہِ سۭتۍ چاپِنٛگ بوڈَس پٮ۪ٹھ. تُہۍ ہیٚکِو بِلکُل آرام سان بَنٲیِتھ کیٖمہٕ اَمیُک. یہِ چھِ بِلکُل بَناوُن فاین بَناوُن, فاین اَتھ کیٖم بَناوُن چھُ, اَتھ یہِ چھُنہٕ دَگُن کینٛہہ, اَتھ چھِ کیٖم بَناوُن. یِتھ پٲٹھۍ کَباب مَس دَگان چھِ تِتھ پٲٹھۍ دَگُن چھُ یہِ چِکَن مَس تہِ اَسہِ. تہٕ اَتھ ترٛاوو مَصالہٕ وَن سۭتۍ کہِ اَتھ ترٛاوو گۄڈٕ أسۍ جِنجَر گارلِک پیسٹ تھاوو, یا ترٛاوو پیسٹ, یا ترٛاووس نیُک نیُک. اَسہِ چھِ نیُک نیُک کوٚرمُت جِنجَر گارلِکَس, روہنَس تہٕ بیٚیہِ اَتھ اَدرَکَس کوٚرمُت نیُک نیُک اَسہِ ترٛاوہَس سۭتۍ تہٕ بیٚیہِ دِمو گَنٛڈٕ اَکھ. گَنٛڈَس چھِ کوٚرمُت فاین چاپ اَسہِ نیُک نیُک کوٚرمُت واریاہ, پَتہٕ چھِ آب چوٗرمُت اَتھ, سُہ آب چھِ سُکیٖز کوٚرمُت, تَمہِ پَتہٕ کوٚرمُت ایڈ اَتھ منٛز. بیٚیہِ نِمَن چھِ سَبٕز مَرژٕوانٛگَن 3-4, یِمَن چھِ اَسہِ نیُک نیُک کوٚرمُت چاپ کٔرمٕتۍ نیُک نیُک کوٚرمُت, یِم ترٛاوو اَصٕل اوٗرۍ. بیٚیہِ ترٛاووس دانہِ وَل پاوڈَر 1 چَمچہٕ اَتھ اوٗرۍ سۭتۍ. تہٕ دانہِ وَل پاوڈَر ایڈ کَرنہٕ پَتہٕ ترٛاوو اَتھ أسۍ 1 چَمچہٕ بٕلیک پیپَر یا کالی مِرِچ پاوڈَر ترٛاوہَس سۭتۍ. بیٚیہِ ترٛاووس گَرم مَصالہٕ 1 چَمچہٕ سۭتۍ. یِم مَصالہٕ ضروٗری ترٛاوُن, یِمو مَصالو منٛز ہٮ۪کو نہٕ کٕہٕنۍ سِکِپ کٔرِتھٕے. بیٚیہِ ترٛاوو کارن فٕلور, یا ترٛاووس اگر تۄہہِ بیسَن آسہِ اٮ۪ویلیبٕل سُہ ہیٚکِو تُہۍ ترٛٲیِتھ, یا اگر رِگیوٗلَر آٹا آسہِ گَرَس منٛز سُہ ہٮ۪کو اَتھ ترٛٲیِتھ, اَتھ چھِنہٕ کٕہٕنۍ تہِ پَرواے. تہٕ بیٚیہِ ترٛاوو اَتھ أسۍ فرٛٮ۪ش کرٛیٖم اگر اٮ۪ویلیبٕل آسہِ. اگر نہٕ اٮ۪ویلیبٕل آسہِ, تۄہہِ چھُ آسٲنی گَرَس منٛز دۄد, دۄدَس تہِ پٮ۪ٹھ مَلٲے لَگان چھِ, سُہ ہیٚکِو تُہۍ اٮ۪ڈ کٔرِتھ اَتھ. بیٚیہِ ترٛاوو بَٹَر تھٔنۍ ترٛاوُن تقریٖباً 1 چَمچہٕ اَتھ, یُس تۄہہِ ساروی کھۄتہٕ لۄکُٹ سایز بَٹَر اٮ۪ویلیبٕل آسہِ سُہ ہیٚکِو اَتھ تُہۍ ترٛٲیِتھ مارکیٹَس منٛز اٮ۪ویلیبٕل. بیٚیہِ ترٛاووس نوٗن, نوٗن ترٛاووس تقریٖباً 1.5 چَمچہٕ اَتھ أسۍ. تہٕ نوٗن ترٛٲیِتھ کَرو اَتھ کٲم, یہِ کَرو أسۍ مِکس اَصٕل پٲٹھۍ وِد دَ ہٮ۪لٕپ آف ہینٛڈ. اَصٕل پٲٹھۍ کَرو أسۍ یہِ مِکس, یِم سٲری مِٹیٖریَل, یِم مَصالہٕ, یِم باقٕے یِم زَن تہٕ اَتھ ترٛٲے اَسہِ وِجِٹیبٕل لِگنِکۍ, یِم گَنٛڈٕ یا چاپٕڈ مَرژٕوانٛگَن, یِم ترٛاوو سۭتۍ تہٕ رَلاو اَصٕل پٲٹھۍ. پَتہٕ ترٛاوو اَتھ أسۍ کورِنٹَر, فرٛٮ۪ش کورِنٹَر. اَسہِ نِمو أسۍ دانہِ وَل, یِم سَبٕز دانہِ وَل. بیٚیہِ ترٛاووس پٔدنہٕ سۭتۍ کَمٕے پَہَن. بیٚیہِ اَسہِ نِمُت ٹماٹر اَکھ نیُک نیُک کٔرِتھ, یِتھ اَتھ چھِ باریٖک. اَسہِ کوٚرمُت فاین چاپٕڈ کوٚرمُت, اَسہِ چاپ کوٚرمُت وٮ۪ل ویری فاین. تَمہِ پَتہٕ کَرو اَتھ یہِ اٮ۪ڈ. بیٚیہِ ترٛاوو اَتھ یہِ مَرژٕوانٛگَن بیل یا چِلی فٕلیکس اگر اٮ۪ویلیبٕل آسان سُہ ترٛاوو اَتھ, یا آرِگینو اگر آسہِ آرِگینو ہٮ۪کو اَتھ ترٛٲیِتھ اٮ۪ڈ کٔرِتھ, تاکہِ اَتھ گژھِ چَٹپَٹا اَکھ مَزٕ اَکھ. یہِ سورُے مِکس کٔرِتھ تھاوو أسۍ یہِ میرِنیشن خٲطرٕ تقریٖباً 2.5 گَنٹَس. تہٕ 2.5 گَنٹہٕ پَتہٕ کَرو اَتھ أسۍ بیٛاکھ پرٛاسٮ۪س سِٹاٹ. یہِ چھِ 2.5 گَنٹہٕ تھاوُن میرِنیشن. اَتھ گژھن سٲری مَصالہٕ, یِمَن مَصالَن ہُنٛد فٕلیوَر گژھِ اَتھ مازَس منٛز اَژُن. یہِ گژھِ اَکھ بہتریٖن اَکھ ریسِپی بَنٕنۍ. تَمہِ پَتہٕ کَرو اَتھ أسۍ بَناوو اَتھ أسۍ کَباب. وۄنۍ بَناوو اَتھ أسۍ کَباب. اَسہِ چھِ اَتھَن تھوڑا گرٛیٖس کوٚرمُت وِد آیِل یا بَٹَر اگر آسہِ تھوڑا بہت مَتھُن اَتھَن أسۍ, تاکہِ یِم بَنَن پَتہٕ بہتریٖن کَباب. أسۍ نِمو بٔڑۍ بٔڑۍ نِمو اَتھ أسۍ مازٕکۍ حِصہٕ أسۍ, تہٕ یِمَن کَرو أسۍ کُنہِ راوُنٛڈ شیپ دِمو اَتھَن پٮ۪ٹھ آرام سان. تہٕ یِم بَناوو بِلکُل تھِن سٕلایسٕز, بَناوکھ تھِن راوُنٛڈ شیپ بَناوکھ یِم, زیادٕ موٚٹ چھِنہٕ یِم تھاوٕنۍ کینٛہہ, بِلکُل تھِن. یِم پھٕٹَن نہٕ بِلکُل کِہیٖنۍ تیٖلَس منٛز. تہٕ اَمہِ پَتہٕ کَرہوکھ یِم أسۍ فرٛاے میٖڈیَم فٕلیمَس پٮ۪ٹھ, کَرہوکھ یِم فرٛاے آرام سان أسۍ. تیٖلَس منٛز ترٛاوہوکھ یِم تقریٖباً میٖڈیَم فٕلیم تھاوو أسۍ یہِ گیسَس, تاکہِ یِم دَزَن نہٕ بِلکُل کِہیٖنۍ. یِم چھِ اَسہِ اَنٕنۍ اَکہِ دۄیہِ لَٹہِ پھِرَن چھِ یِم کَرٕنۍ, یِمَن چھِ پھِرَن دِنۍ, تہٕ تاکہِ یِم یِن دۄشوَیو سایڈو یِن بِلکُل برابر, یِم گژھن کرِسپی گژھٕنۍ. تہٕ یِم پھٕٹَن نہٕ بِلکُل کِہیٖنۍ, کھوژنہٕ روٚس یِمَن پھِرَن دِنۍ اَصٕل پٲٹھۍ, تاکہِ یِم چِکَن چَپلی کَباب یِم بَنَن بَڑٕ بہتریٖن. اَکھ آسان ریسِپی چھِ, تُہۍ ہیٚکِو یہِ مَٹنَس تہِ بَنٲیِتھ, مَٹَن کیٖمہٕ نِتھ. مَٹَن کیٖمَس بَناوو بِلکُل یِتھَے پٲٹھۍ, مَصالہٕ کَرو یِمَے یوٗز, تہٕ مَٹَن کیٖمَس ہیٚکِو تُہۍ یِم چَپلی کَباب بَنٲیِتھ آرام سان. تُہۍ چھِو وٕچھان بَڑٕ بہتریٖن پٲٹھۍ گژھان یہِ فرٛاے. یِم چھِنہٕ بِلکُل تیز آنچہِ پٮ۪ٹھ تھاوُن کِہیٖنۍ, یِم گژھن خراب تِتھ پٲٹھۍ. تہٕ وۄنۍ چھِ یِم تقریٖباً تیار سٔرٕو کَرنہٕ خٲطرٕ, یِمَن دِمو بیٚیہِ اَکھ پھِرنہِ اَمہِ پَتہٕ. تَمہِ پَتہٕ کَرو یِم أسۍ ریڈی فار سٔروِنٛگ. دے آر ریڈی ٹُو سٔرٕو ناو. تہٕ اَمہِ پَتہٕ کَرو یِم کٲم, یِم کَرو سٔرٕو أسۍ. یِم چھِ بِلکُل تیار, بَڑٕ کرٛسپی, اَکھ کرٛنچی لُک چھِ یِمَن. چِکَن چَپلی کَباب, تۄہہِ چھِ یہِ ریسِپی ضروٗر ٹرٛاے کَرٕنۍ. تہٕ اَسہِ چھِ اِنفارم کَرُن تۄہہِ تۄہہِ کِژھ بَنیو یہِ ریسِپی, اَسہِ تہِ گژھِ پَے لَگٕنۍ تُہۍ چھِو ریسِپی سانہِ ٹرٛاے کَران. تہٕ بِلکُل آسان ریسِپی چھِ, اَتھ چھِنہٕ کٕہٕنۍ تہِ کانٛہہ چیٖز اٮ۪کٕسٹرٛا کَرُن. یِم چھِ گَرَس منٛز یِم مَصالہٕ, یِم چیٖز چھِ آسان سٲری اٮ۪ویلیبٕل, تہٕ أسۍ ہٮ۪کو یہِ آرام سان یہِ ریسِپی اٮ۪ڈ کٔرِتھ. وۄنۍ چھِ فاینَل رُکِتھ, اگر تُہۍ سٲنِس پیج پٮ۪ٹھ نٔے چھِو, تُہۍ ہیٚکِو سون پیج سَبسکرٛایب کٔرِتھ یوٗٹیوٗب پیج. اگر تُہۍ سٲنِس فیس بُک پیج پٮ۪ٹھ, تُہۍ ہیٚکِو سون پیج فالو کٔرِتھ, تاکہِ تۄہہِ واتن سٲنۍ مٔزیٖد ویٖڈیو ساروی کھۄتہٕ گۄڈٕ. سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز, أکِس بیٚکِس ریسِپی منٛز. توٚتام تھٲیِو پَنُن خیال. اللہ حافِظ. فی امان اللہ.